دوٚپمَے حظ، امیت صٲب، امیت صٲب، ژٕ کیٛازِ حظ مودیَس روٗشمُت؟ سُہ حظ اوسُم اوٚتانۍ وَنان، ژٕ گژھ امیت صٲبَس نِش، تٔمِس وَن، دَپُس مودی چھِ وَنان یوٗرۍ یہِ۔ دوٚپُن، اَکھتُے ووٚنُن یہِ تہِ، مےٚ گٔے تٔمِس سۭتۍ راتھ لَڑٲے۔ تہٕ پَتہٕ کوٚر مےٚ جوکری منٛز، ووٚنمَس پَتہٕ یُتُے یوت، یور ٲسۍزٮ۪ن یِوان کینٛہہ۔ ژٕ کیٛازِ حظ روٗشمُت تٔمِس؟ یوٗت کیٛازِ کوٚرُے ژےٚ تٔمۍ؟ وۄنۍ حظ چھُ سہلٕے، وۄنۍ یہِ ژٕ تور۔ مودی حظ چھُے ژھانٛڈان، کیٛازِکہِ سُہ گژھی پَتہٕ تیز، سُہ ما لٲیی تہِ اَکھتُے۔ تَوَے حظ ووٚن مےٚ، وَلہٕ جلدی پَہَن۔ دوٚپمَے، آ جاوید قریشا، اَمہِ سۭتۍ کیٛاہ گوٚو؟ اَمہِ سۭتۍ کیٛاہ گوٚو؟ سُہ چھُ مےٚ کَران نوٗجے یاژٕ۔ اَہنو، پرٛایم مِنِسٹَر تہِ ہا گوٚو پوٚزُے۔ سُہ چھُ بَنومُت اَسے تَمہِ وِزِ پرٛایم مِنِسٹَر۔ نہ کہِ اَسہِ نہ ووٚن نہٕ تٔمِس، ژٕ کَر اَسہِ روب۔ اَسہِ بَنوو سُہ پرٛایم مِنِسٹَر اَمہِ موٗجوٗب، سُہ سنٛبھالہِ پارٹی، بیٚیہِ سنٛبھالہِ مُلکَس۔ مگر نہ چھُ سُہ مُلکٕے سنٛبھالان، نہ چھُ سُہ پارٹی سنٛبھالان، بَس چھُ سُہ اَسہِ مَتان روبَن تہٕ تھوبَن۔ یہِ گٔے تَمہِ دۄہ چیٚٹۍ، اَسہِ پھٔر شہمت تَمہِ دۄہ، یہِ بَنوو اَسہِ پرٛایم مِنِسٹَر۔ مےٚ پھیران، مےٚ وَنیٛاو ساروی، روز ژٕے پرٛایم مِنِسٹَر، ژٕے شوٗبَکھ پرٛایم مِنِسٹَر۔ مگر مےٚ دوٚپُکھ، نہ، مودی تھٲیُن، مودی تھٲیُن پرٛایم مِنِسٹَر۔ مےٚ آیہِ مودی یِنۍ دَرد تَمہِ وِزِ۔ آز چھُم کَران نوٗجہِ۔ دوٚپمَے، سہل چھُ وۄنۍ امیت کھرِ، دِس وۄنۍ معٲفی۔ سُہ چھُ ژھانٛڈان ژھٮ۪پہِ ژھٮ۪پہِ۔ سُہ چھُ وَنان، میون امیت کھوٚر کوٚت گوٚو؟ سُہ چھُ وَنان، امیت کھرِس وَن جلدی یہِ یوٗرۍ۔ وۄنۍ کیٛاہ گوٚو؟ سُے چھُ بِچور پرٛایم مِنِسٹَر، وۄنۍ دِس معٲفی اَکہِ لَٹہِ۔ وۄنۍ کیٛاہ گوٚو؟ دوٚپمَے، آ جاوید قریشا، ژےٚ نہ چھُے نہٕ کانٛہہ مےٚ کھرِ وَننُک حق۔ سُہ حظ چھُ وَننُک سانہِ پارٹی منٛز یُس مےٚ وَنہِ، تٔمِس چھُ تھوڑا بہت حق۔ ژٕ ما وَن مےٚ کھرِ، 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 کھرِ۔ بہٕ کیٛاہ کھوٚر چھُسو پانَے شوٗب؟ پانَس وٕچھ، پانَس چھِ أڑسٕے مَس۔ پانَس چھِ نہٕ میٛانہِ کھۄتہٕ گُتوٗل مَسٕے۔ مےٚ چھُکھ وَنان کھرِ۔ نیرو، وَن سُہ، سُہ یی صُبحن۔ تٔمِس چھے وٕنکٮ۪ن کیٛاہ تام کٲم، سُہ یی نہٕ وٕنکٮ۪ن کینٛہہ۔ نیر۔ اَدٕ کیٛاہ سہلٕے حظ چھُ امیت کھرِ، مطلب کہِ امیت صٲبہٕ۔ کینٛہہ چھُنہٕ، یہِ کہِ بہٕ وَنَس، تٔمِس چھےٚ کیٛاہ تام کٲم، سُہ چھُ وَنان بہٕ یِمَے صُبحن۔ چلو ٹھیٖک حظ چھُ امیت صٲب، یہِ کیٛاہ درٛاوُس حظ۔ دوٚپمو بچو، آز پَرو نہٕ أسۍ پَنُن سبجَکٹ کینٛہہ۔ یَتھ سبجَکٹَس منٛز کَرو بہٕ تۄہہِ کٲم، تۄہہِ پرٛژھو بہٕ سوال پانٛژھ پانٛژھ شےٚ شےٚ۔ کیٛازِکہِ اگر نہٕ تۄہہِ درٛوو، تۄہہِ پٮ۪نو آز پوزار پٔٹی۔ کیٛازِکہِ اَمیُک مطلب ما گوٚو تۄہہِ پرٛژھِو اورٕ کانٛہہ سوال، تۄہہِ آسیو نہٕ یادٕے، تُہۍ ٲسِو مےٚ کَران کھٔجِل۔ بہٕ کیٛاہ کَرٕ؟ آز عزت آسہِ نہٕ وَسان مےٚ۔ تِم آسَن وَنان، یہِ چھُ پَنٕنۍ تَنخواہ نِوان تہٕ یِمَن شُرٮ۪ن چھُنہٕ پَرناوٲنی۔ اَمے موٗجوٗب ہٮ۪مو بہٕ تۄہہِ آز باج، یعنی کہِ سوال پانٛژھ شےٚ پرٛژھو، بہٕ وٕچھِ نیرِوا۔ اَہنُو، مےٚ تہِ چھُ پَنُن سونٛچُن، بہٕ ما کَرٕ پان کھٔجِل۔ تُہۍ چھِو گۄڈٕ سٲری مٕڈٕ، تۄہہِ چھُو نہٕ آسان یادٕے زانٛہہ کٲنٛسہِ۔ دوٚپمَے حظ سَر، سَر، ژےٚ چھے حظ کھسٕنۍ، پرٛژھ حظ کۭتیٛاہ سوال پرٛژھکھ، سارنٕے حظ دِمَے آنسَر۔ یِمَن ہُنٛد ہٮ۪کَے نہٕ بہٕ ؤنِتھ کینٛہہ، یِم دِنیا آنسَر کِنہٕ کِہیٖنۍ نہٕ، مگر پنٛنٮ۪ن کوسچنَن یِم ژٕ مےٚ پرٛژھکھ، تِمَن چھُس بہٕ ذِمہٕ وار۔ بیٚیہِ چھِ حظ کینٛہہ سَر، بہٕ ہاوَے، تِم جواب دِمہٕ بہٕ، ژٕ حظ کَرَتھ بہٕ بیٖٹھۍ، ژٕ حظ بیٚہناوَتھ بہٕ أتی، حظ گژھی کَمبَر یُن ؤسِتھ۔ بیٚیہِ چھِ حظ کینٛہہ، روز حظ خۄش۔ یوٗت چھُ یا ژےٚ پنٛنِس پانَس پٮ۪ٹھ بروسہٕ کہِ بہٕ دِمہٕ سارنٕے سوالَن جواب؟ عٲش کٔرِتھ، گۄڈٕ پرٛژھَے بہٕ ژےٚ، بہٕ وٕچھِ ژےٚ کیٛاہ چھُے پوٚرمُت۔ گۄڈٕ چھُکھ ژٕ آسان ؤہرِ کِس ؤریَس پھیران، چھانہٕ کامہِ، دٔسِل کامہِ۔ ژےٚ کیٛاہ ٲسی وٕنکٮ۪ن یاد؟ زانٛہہ چھُکھ نہٕ سکوٗل آسان، پوزار چھِ پٮ۪وان دۄہَے، وٕنکٮ۪ن چھِ ہم رنٛگان۔ عٲش کٔرِتھ بہٕ پرٛژھَے گۄڈٕ ژےٚ سوال، بیٚیہِ چھا کینٛہہ؟ دوٚپمَے حظ سَر، کٔرۍ نَے حظ کاژ تٮ۪مبَر۔ دوٚپمَے نہ حظ، پرٛژھ کۭتیٛاہ سوال چھِ پرٛژھٕنۍ۔ بہٕ حظ ژےٚ یورَے چھُسَے وَنان، پرٛژھ کۭتیٛاہ سوال پرٛژھکھ، پرٛژھ حظ۔ دوٚپمَے کاژ تٮ۪مبَر کٔرۍ نَے مٲلِس، بیٚیہِ کٔرۍ نَے ماجہِ کاژ تٮ۪مبَر، بیٚیہِ کٔرۍ نَے پانَس کاژ تٮ۪مبَر۔ ژٕ وٕچھ، ییٚمۍ سَرَس کٔر ووہ ووہ، سُہ کیٛاہ پَرِ؟ اَہَنُو، گۄڈٕنٮ۪تھ گوٚوُکھ ژٕ أتھی فیل۔ ژٕ وٕچھ، ژےٚ چھُے نہٕ طریٖقہٕ سَرَس سۭتۍ کَتھ کَرُن۔ وۄنۍ کَتہِ ٲسی ژےٚ پنٛنہِ ماجہِ مٲلِس سۭتۍ کَتھ کَرنُک طریٖقہٕ؟ اَہَنُو، ژٕ گوٚوُکھ گۄڈَے فیل، یہِ گوٚو مےٚ نِش فیل گوٚمُت۔ یہِ چھُسَے بہٕ شریٖف، تَمہِ موٗجوٗب کوٚرمَے نہٕ کِہیٖنۍ۔ نَتہٕ کَرٕ ہا ژٕ یہِ ٹی وی پھاٹوے کَلَس پٮ۪ٹھ، بیٚیہِ چھا کینٛہہ؟ بہٕ ہاوَے۔ مگر بہٕ چھُس شریٖف، کَرٕ کیٛاہ؟ پرٛژھ وۄنۍ، وۄنۍ پرٛژھَے بہٕ سوال، بہٕ وٕچھِ اَتٮ۪تھ نیرکھا پاس۔ اچھا سَر، معٲفی حظ گٔیہِ، معٲفی، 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 ترٛیٚیہِ لَٹہِ حظ مٔنٛج مےٚ معٲفی۔ پرٛژھ حظ وۄنۍ سوال، کٕم چھی پرٛژھٕنۍ؟ بہٕ ہاوَے سارنٕے سوالَن حظ دِمہٕ بہٕ جواب۔ اچھا بوز تیٚلہِ کوسچن نمبر 1۔ سُہ کُس پرٛایم مِنِسٹر چھُ؟ گۄڈٕ کٔرنَس کاژ تٮ۪مبَر، سُہ گوٚوا پرٛایم مِنِسٹر آسُن۔ اچھا بوز، سُہ کُس پرٛایم مِنِسٹر چھُ ییٚمۍ آرٹیکل 35A پھٕٹرو؟ اَسہِ کٔشیٖرِ کوٚرُن لُرٕ پار۔ میون پروردگار کٔرنَس لُرٕ پار خانَس۔ وَن تو، وَن تو، کُس ہیوٗ پرٛایم مِنِسٹر چھُ ییٚمۍ 35A پھٕٹرو؟ وَنو۔ دوٚپمَے حظ سَر، وۄنۍ ما حظ چھُسَے بہٕ کَران ژےٚ ووہ ووہ ہنٛگ منٛگ؟ وۄنۍ ما چھُسَے بہٕ ژےٚ ہنٛگ منٛگ کَران ووہ ووہ؟ اَہَن حظ، یہِ کُس حظ کوسچن گوٚو؟ سُہ کُس پرٛایم مِنِسٹر چھُ ییٚمۍ آرٹیکل 35A پھٕٹرو؟ یہِ حظ چھِ گٲمہِ گامَس پَے۔ گٲمہِ گامَس چھےٚ پَے سُہ پھٕٹرو امیت شاہَن کِنہٕ نریندر مودی چھِس وَنان، شاید چھِس وَنان نریندر مودی۔ یہِ کُس حظ سوال گوٚو؟ دوٚپمَے، اگر سہل سوال چھُ، تیٚلہِ پَزی نا ژےٚ جواب دیُن۔ وَن تہٕ کٔمۍ پھٕٹرو، کٔمۍ پھٕٹرو 35A؟ کٔرۍ نا سا کاژ تٮ۪مبَر تِمَن لالَن۔ وَنو، وَن جلدی۔ دوٚپمَے حظ سَر، یہِ کُس حظ سوال گوٚو؟ بہٕ نہ حظ مانَے نہٕ، ترٛاو حظ مےٚ بدل کانٛہہ سوال، یہِ کُس سوال گوٚو؟ مےٚ نہ حظ چھُنہٕ یہِ پَیی، اَتھ سۭتۍ چھُنہٕ مےٚ ٹَچٕے کوٚرمُت۔ وَن حظ ژٕ مےٚ بدل کانٛہہ سوال، یہِ کُس سوال گوٚو؟ اَہَن حظ، گوٚو کُس سوال یہِ؟ اچھا تہٕ مانو، یہِ گوٚو نہٕ مُجرٲہٕے، ژےٚ چھُے نہٕ اَتھ سۭتۍ ٹَچٕے اوسمُت۔ مانو، سوال نمبر بیٛاکھ وَنَے ژےٚ بہٕ وۄنۍ۔ یہِ چھِ واریاہ سہل سوال۔ سُہ کُس رٮ۪تھ چھُ ییٚمہِ دۄہ شیٖن چھُ پٮ۪وان؟ وَن، وَن، کٕمَن رٮ۪تَن منٛز چھُ زیادٕ چانسٕز آسان شیٖن پٮ۪نَس؟ وَن تہٕ اَمہِ کھۄتہٕ سہل کُس سوال ترٛاوَے بہٕ؟ شامت تہٕ بیٚیہِ کیٛاہ؟ روٚٹُس حظ آز بَجہِ بَلایہِ، آز روٚٹُس بَجہِ بَلایہِ۔ دوٚپُے نہ حظ، ژٕ حظ چھُکھ ترٛاوان تِم سوال، یِمَن سۭتۍ نہٕ مےٚ ٹَچٕے چھُ وٕنیُک تام کوٚرمُت۔ وَن حظ بدل سوال، یہِ کُس حظ سوال گوٚو؟ سُہ کُس رٮ۪تھ چھُ یَتھ منٛز شیٖن چھُ پٮ۪وان؟ سُہ چھُ پٮ۪وان وَنٛدَس منٛز، بیٚیہِ کَتھ منٛز؟ پرٛژھان حظ چھُکھ تِمَے تِمَے سوال، یِم ہُرۍ کھُرۍ سوال چھِ۔ یہِ کُس حظ سوال گوٚو؟ دوٚپمَے سارنٕے سوالَن چھُکھ ژٕ مےٚ وَنان، مےٚ چھِی نہٕ یِمَن سۭتۍ ٹَچٕے۔ تیٚلہِ کیٛاہ چھانہٕ کامہِ سۭتۍ چھُے ژےٚ ٹَچ اوسمُت ؤرِیَس؟ اَدٕ نیرٕ شامَن یِمَے ژےٚ بہٕ مٲلِس نِش۔ بہٕ وَنَس، یہِ کیٛاہ چھُ ؤرِیَس اوسمُت کَران؟ نیر، وۄنۍ پرٛژھی نہٕ کانٛہہ ییٚتہِ سوال۔ ییٚتہِ چھی نہٕ کانٛہہ نوکر، ژےٚ پرٛژھی سوالا سوالا۔ ژٕ وَنان سارنٕے، مےٚ چھی نہٕ یاد، مےٚ چھی نہٕ ٹَچ، مےٚ چھی نہٕ ہُہ۔ نیرو شامَن ہاوناوَے ژےٚ بہٕ گَرِ مٲلِس اَتھِ۔ بہٕ ہاوَے۔ مےٚ چھی گژھان کیٛاہ؟ مےٚ چھی گژھان اِنصاف۔ نَتہٕ آسی ژےٚ مےٚ کَمر بیٚہنومُت۔ آ، دوٚپمَو شُرٮ۪و، بہٕ پرٛژھو وۄنۍ تۄہہِ بیٚکہِ دۄہ کوسچن۔ کیٛازِکہِ بہٕ کوٚرُس ییٚمۍ نوٗلَن خۄشِک، ییٚمۍ نوٗلَن اوٚنُس تنٛگ۔ نیر، وۄنۍ پرٛژھو بہٕ صُبحن تۄہہِ آرام سان سوال۔ مگر یاد گژھیو آسُن، یہِ نہٕ أمۍ سٕنٛدۍ پٲٹھۍ نیٖرِو ٹھُلہٕ پھوٚتُے گانٛدٕ۔ آ، پَتہٕ آسیو شامَتھ۔ بہٕ ترٛاوو نہٕ تُہۍ کینٛہہ۔ ییٚمِس کوٚر نہٕ مےٚ اَمہِ موٗجوٗب کینٛہہ، کیٛازِکہِ یہِ چھُ ؤرِیَس گژھان یِہوٚے چھانہٕ کٲم کَرنہِ، بیٚیہِ تحصیٖل کٲم کَرنہِ۔ اس لیے کَرٕ نہٕ بہٕ أمِس کِہیٖنۍ۔ أمِس وَنہٕ بہٕ ڈایریکٹ گَرِ مٲلِس، یہِ کیٛاہ چھُ ؤرِیَس آسان کَران۔ بِہِو۔